روزدر تہِ بیٚہمو تہٕ مگر مول تہِ چھُ ناراض، موج تہِ چھِ ناراض، مٲلِس سۭتۍ چھُنہٕ کلامٕے کانٛہہ کران، ماجہِ سۭتۍ چھُنہٕ کلامٕے کانٛہہ کران، مٲلِس نِش چھُنہٕ بیٚہونٕے کانٛہہ افطار کرنہِ، ماجہِ نِش چھُنہٕ بیٚہونٕے کانٛہہ افطار کرنہِ۔ اما دلیل کیٛاہ گٔے، وجہ کیٛاہ گوٚو؟ أمِس چھَنہٕ مٲلِس تہٕ ماجہِ سۭتی برابردی۔ ییٚمِس نہٕ مٲلِس تہٕ ماجہِ سۭتۍ برابردی، سُہ انسان کتہِ گژھِ دُنیاہس منٛز کامیاب؟ تٔمِس انسانس کتہِ میلہِ دُنیاہس منٛز کامیٲبی تہٕ کامرٲنی؟ ولا میانہِ جوانا، میانہِ بایا، میانہِ دوستا، تلا جنتس کر بوس دۄہس راتس، اتھ جنتس برونٛٹھ کنہِ بیٚہہ۔ نبی تاجدارن فرمو صلی اللہ علیہ وسلم، یُس مٲلِس برونٛٹھ کنہِ بیوٗٹھ، امہِ پتہٕ وٕچھُن أہنٛدِس رویس تھلہِ تھلہِ، مول گوس اتھ وٕچھنس پٮ۪ٹھ خۄش، موج گٔیس اتھ وٕچھنس پٮ۪ٹھ خۄش۔ یہِ دپٮ۪س، میانہِ گوٚبرا، ژٕ کیازِ میانہِ آیہِ وٕچھان؟ اللہ، یورٕ ونٮ۪س یہِ جوان، یہِ میون بوے واپس جواب۔ دپٮ۪س، موجی، میٲنۍ تاجدارن فرمو، مٲلِس تہٕ ماجہِ ہٕنٛدِس رویس کُن وٕچھِنۍ چھِ عبادت۔ مٲلِس تہٕ ماجہِ ہٕنٛدِس رویس کُن وٕچھِنۍ چھِ عبادت۔ ہتا ییٚمِس کُن وٕچھِنۍ عبادت، ژےٚ چھُے نہٕ تٔمِس کُن وٕچھنُے برداش گژھان۔ ییٚمِس کُن وٕچھُن عبادت، ژےٚ چھُے نہٕ تٔمِس نِش بیٚہنسٕے گژھان برداش۔ اے میانہِ جوان، میانہِ بایہِ، پتہٕ کیٛاہ کران أسۍ؟ ماہِ رمضان چھُ روزٕ، پتہٕ کیٛاہ دپو أسۍ؟ أسۍ چھِ روزدار، اسہِ ہا موج تہِ ناراض، اسہِ ہا مول تہِ ناراض۔ اے میانیو جوانو، حضور خطبے پٲیِس، امہِ پتہٕ کوٚرُن آمیٖن، آمیٖن کوٚرُن جبریٖل امیٖن سٕنٛدِس تتھ دُعاہس۔ دوٚپُن، میانہِ محبوب علیہ السلام، برباد گژھن سُہ شخص، ہلاک گژھن سُہ شخص، ییٚمۍ مول موج بُجرس منٛز لوٚب، مگر خدمت کٔرنس نہٕ کینٛہہ، سہارا بنیو نہٕ أمِس یہِ اولاد کینٛہہ، یعنی جنت ٲسِتھ گوٚو یہِ کوٚت؟ جہنمس۔ تاجدارن کوٚر اتھ دُعاہس تہِ کیٛاہ؟ آمیٖن۔ دوٚیِم دُعا، ترٛیٚیِم دُعا کوٚر جناب محمد رسول اللہ صلی اللہ علیہ وسلم، یتھ دُعاہس آمیٖن کوٚر تاجدارن۔ فرمووُن، برباد گژھن سُہ شخص، ہلاک گژھن سُہ شخص، ییٚمۍ حضور علیہ السلامن ہُنٛد اسمِ مبارک بوٗز، نامِ مبارک بوٗز، تہٕ مگر درود پوٚرنس نہٕ کینٛہہ۔ اللہ اللہ، جبریٖلن کوٚر یہِ دُعا تہٕ حضورو کوٚرنس آمیٖن۔ تلا میانیو جوانو، میانیو عزیزو، یِمن ترٛٮ۪ن کتھن پٮ۪ٹھ اگر أسۍ غور کرو، یُتُے چھُ آز۔ کیٛاہ چھُ؟ یُتُے چھُ آز۔ یِمن ترٛٮ۪ن کتھن پٮ۪ٹھ اگر أسۍ سام ہٮ۪مو تہٕ یُتُے چھُ تبلیغ۔ مگر أسۍ چھِنہٕ کرنہٕ خٲطرٕ تیار کینٛہہ، أسۍ چھِنہٕ سام ہٮ۪نہٕ خٲطرٕ تیار کینٛہہ، أسۍ چھِنہٕ پننِس پانس محاسبہ کرنہٕ خٲطرٕ تیار کینٛہہ۔ تاجدار علیہ الصلوۃ والسلامن کوٚر بیان، گۄڈٕ بوز آیتِ مبارکُک ترجمہٕ، یۄس مےٚ آیت تۄہہِ برونٛٹھ کنہِ تلاوت کٔر۔ اللہ تبارک و تعالیٰ چھُ فرماوان اتھ آیتِ مبارکس تحت، فرماوان، والذین یجتنبون کبائر الاثم والفواحش۔ دوٚپُن، تِم لُکھ یِمو پنُن پان بچو بڑیو گۄناہو نِش۔ کمو نِش؟ ییٚلہِ کانٛہہ بڑیو گۄناہو نِش پان بچاوان چھُ، لۄکٹیو نِش بچہِ سُہ پانے۔ ییٚلہِ نہٕ تٔمۍ بوٚڑُے کوٚر تہٕ لۄکٹٮ۪ن گۄناہن کتہِ گژھِ قریب؟ ییٚلہِ نہٕ سُہ بٔڑِس گۄناہس قریبٕے گوٚو، جیسے اللہ تبارک و تعالیٰ کران قرآنِ پاکس اندر بیان، یا ایھا الذین آمنوا انما الخمر والمیسر والانصاب والازلام رجس من عمل الشیطان۔ دوٚپنکھ، ایمان انن والیو، یُس ہا یہِ شراب چھُ، یُس ہا یہِ زار گِنٛدُن چھُ، یُس ہا یہِ بت پرستی چھِ، یُس ہا یہِ پانہٕ ؤنۍ تُہۍ شرط و شرٲیط لگاوان چھُو، رجس من عمل الشیطان، یہ سارے کام کس کے ہیں؟ شیطان کے۔ یعنی ییٚمۍ شراب چیوٚو، أمۍ کٔمۍ سٕنٛز کٲم کٔر؟ ییٚمۍ زار گیُنٛد موبایلس پٮ۪ٹھ، وٕنکٮ۪ن میانہِ جوانان لچھِ بوٚدُے رۄپیہِ خرچاوان۔ موبایل چھُ اتھن کٮ۪تھ، گیمہٕ چھِ چلان، زار چھُ چلان، مگر یہِ چھُ دپان بہٕ چھُس روزدار۔ یہِ چھُ دپان بہٕ چھُس روزدار، مگر گِنٛدان کیٛاہ؟ اللہ تعالیٰ فرماوان، یِم ہا چھِ کٔمۍ سٕنٛز کامہِ؟ ہاے ہاے، ڈریم الیونس پٮ۪ٹھ میون جوان، نہ جانے یِژھ یِژھ کۭژاہ گیمہٕ چھِ وٕنکٮ۪ن یِمن پٮ۪ٹھ میون جوان پونٛسہٕ چھُ خرٕچ کران۔ آلات بدلے، نشٲنی بدلے، تبدیل گٔے، چینج گٔے نشٲنی، مگر زار چھُ سیم۔ اتھ بدلے کیٛاہ؟ نشٲنی۔ جیسے برٛونٛہمٮ۪ن زمانن منٛز ٲس تلوار، آز چھُنہٕ تلوار، آز چھُ بم، آز چھُ بندوٗق، از چھِ باقٕے چیٖز۔ چیٖز بدلے، مگر سامان چھُ سُے، تمی آیہِ، جنگ چھُ سُے۔ یِتھے پٲٹھۍ زارس بدلے شکلہٕ۔ زارس بدلے، مگر چھُے حقیٖقتس منٛز زار۔ کٲنٛسہِ رٔچھ کوتر جورا، رٔچھِن۔ وۄنۍ ترٛٲیِن شامس یَلہٕ، وۄنۍ ترٛووُن ہُمِس، ہے وَلا شرط لگاوکھا، میون کھسیا زیادٕ تھوٚد کِنہٕ چون کھسہِ زیادٕ تھوٚد؟ شرط و شرٲیِط، یہِ کوٚر حرام ذاتِ پاکہِ حضرتِ اللہ جل۔ ییٚلہِ خۄداینی حرام کوٚر تہٕ ژٕ کِتھ پٲٹھۍ حلال بناوان؟ بچہِ پلے کمہِ سۭتۍ؟ حرام رزقہٕ سۭتۍ۔ دپان مولانا، بچہِ بنے نافرمان، مےٚ دوٚپمس رزق کُس دیُتکھ؟ سوٗدُک ہا، حرامُک ہا، کِنہٕ بیٚیہِ کُنہِ چیٖزُک دیُتکھ؟ اللہ اللہ، رب کرن بیان، یا ایھا الذین آمنوا، اے ایمان انن والیو، انما الخمر، یُس ہا یہِ شراب چھُ، والمیسر، یُس ہا یہِ زار چھُ، والانصاب، بیٚیہِ یۄس ہا یہِ بت پرستی چھے، اللہ اکبر، والازلام رجس من عمل الشیطان، یِم سارے کامہِ چھِ کٔمۍ سٕنٛز؟ شیطان سٕنٛز۔ مولا وۄنۍ کیٛاہ کرو؟ اللہ تعالیٰ کرن بیان، فاجتنبوہ، ژٕ کر کنارہ کشی اختیار۔ مولا کیٛازِ؟ دوٚپُن، میانہِ خٲطرٕ چھُے نہٕ کینٛہہ، میانہِ خٲطرٕ چھُے نہٕ۔ ژٕ گۄناہ کرکھ، بہٕ چھُسے تیٚلہِ تہِ خۄداے۔ ژٕ ثواب کرکھ، بہٕ چھُس تیٚلہِ تہِ خۄداے۔ نہ ہُرِ مےٚ تتھ منٛز، نہ چھۄنٮ۪م تتھ منٛز۔ مولا تیٚلہِ کیٛاہ؟ دوٚپُن، لعلکم تفلحون، تاکہِ ژٕ گژھکھ کامیاب۔ تاکہِ ژٕ اگر نہٕ شراب چکھ کامیاب گژھکھ، زار گِنٛدکھ کامیاب گژھکھ، ژٕ اگر نہٕ بت پرستی کرکھ تہٕ کامیاب گژھکھ، ژٕ اگر نہٕ میانہِ جوانا یہِ شرط و شرٲیِط لگاوکھ تہٕ کامیاب گژھکھ۔ رب چھُے فرماوان، لعلکم تفلحون، تاکہِ ژٕ گژھکھ کامیاب تہٕ کامران۔ اے میانیو جوانو، میانیو عزیزو، میانیو بزرگو، اللہ تبارک و تعالیٰ چھُ کران قرآنِ پاکس اندر بیان، فرماوان، والذین یجتنبون الکبائر الاثم، تِم لُکھ یِمو پنُن پان بچو بڑیو گۄناہو نِش۔ کنارہ کشی کٔرٕکھ، دوٚپُکھ، اَسہِ چھُ ناراض گژھِ ذاتِ پاکہِ حضرتِ، چاہے رمضانس منٛز چھا تِم یا غیرِ رمضانس منٛز چھُ۔ از کیٛاہ چھُ ٹرینڈ؟ یا از چھُ ماہِ رمضان چلان، از رٹے نہٕ بہٕ کینٛہہ، یُتھُے ماہِ رمضان نیرِ بہٕ یِمے تہٕ پتہٕ پِلنٲوزٮ۪م۔ بہٕ چھُسے ماہِ رمضانس منٛز، نتہٕ ہاوہاے بہٕ۔ یعنی یِم چیٖز چھِ أسۍ کران کتھ بُنیادس پٮ۪ٹھ؟ أسۍ چھِ دپان أسۍ چھِ تقوا وٲلۍ تہٕ شامس یِوان افطار کرنہِ مسجد پاکس اندر۔ معٲفی دیٖزِ۔ پنُن پان چھُ باسان أسۍ کیٛاہ چھِ؟ روزدار۔ أسۍ چھِ روزدار۔ ولہٕ تہِ پرٛژھو جناب محمد ٹاٹھہِ نبی، یہِ روزدار کُس چھُ؟ یِمن روزدارن ہٕنٛز تہِ تعریٖف کٔرِتھ، تِم کم روزدار چھِ؟ اللہ تعالیٰ چھُنہٕ حض قرآنِ پاکس اندر فرماوان، فویل للمصلین الذین هم عن صلاتهم۔ رب دپان، وٲل بٔنِن نمازٮ۪ن۔ ویل چھُ سُہ جاے جہنمٕچ، ییٚمہِ نِش جہنم تہِ چھُ پناہ منٛگان۔ یہِ چھُ سۄ جاے۔ قرآنِ پاک چھُ فرمان، فویل للمصلین۔ ویل بٔنِن یِمن نمازٮ۪ن۔ مولا، یِم چھِ نمازِ گُزار، یِمن کیٛاہ جہنم؟ یِم چھِ نماز پران، یِمن کیٛاہ جہنم؟ اتٮ۪تھ گژھِ ہا جہنم تِمن آسُن، یِم نہٕ نماز چھِ پرٲنی۔ مگر اللہ تعالیٰ فرمان، فویل للمصلین۔ ویل تِمن نمازٮ۪ن۔ مولا کمن؟ دوٚپُن، یِم پننیو نمازو نِش چھِ بے خبر۔ بے خبر معنی کیٛاہ گوٚو؟ فرمووُکھ، ییٚمۍ نمازِ ظہر پوٚر، عصر پوٚرُن نہٕ کینٛہہ، یہِ تہِ بے خبرٕے۔ ییٚمۍ نمازِ مغرب پوٚر، عشاء پوٚرُن نہٕ کینٛہہ، یہِ تہِ بے خبرٕے۔ مگر وۄنۍ یُس بیٛاکھ نماز پرن وول، یہِ چھُ سارے نماز پران، مگر رکوع تہٕ سجوٗد چھُنہٕ تِمن منٛز نظرے گژھان۔ یِنہٕ برونٛٹھٕے چھِ أمِس نیرنٕچ کیٛاہ آسان؟ فِکر آسان تہٕ بامبر آسان۔ اللہ اللہ، یہِ تہِ بے خبرٕے۔ بیٛاکھ بے خبر گوٚو، ییٚمۍ عمداً قصداً نمازِ ظہر ژھُن قضا کٔرِتھ، پوٚرُن عصرس منٛز، یہِ تہِ بے خبرٕے۔ یہِ تہِ کیٛاہ؟ بے خبر۔ تیٚلہِ کم چھِ خبردار؟ اللہ تعالیٰ کرن بیان، قد افلح المؤمنون الذين هم في صلاتهم خاشعون۔ دوٚپُن، کامیاب چھِ تِم مومن گٔمٕتۍ۔ مولا، کم مومن گٔے کامیاب؟ دوٚپُن، یِم پننٮ۪ن نمازن منٛز چھِ کھوژان تہٕ خشوع تہٕ خضوع چھِ ژھاران از دربارِ ذاتِ پاکِ حضرت اللہ۔ یِم ییٚلہِ یِوان رۄب سٕنٛدِس دربارس منٛز، یِنہٕ برونٛٹھٕے چھِ یِمن تھر اژان، یِنہٕ برونٛٹھٕے چھِ یِم کھوژان پروردگارِ عالمیٖنس۔ دپان، رۄبا، اَسہِ چھُ چٲنِس دربارس منٛز کھڑا گژھُن، وۄنۍ کٔرۍ زِ یہِ سجدٕ پننہِ بارگاہہِ منٛز قبوٗل۔ حضرت علی کرم اللہ وجہہ الکریم فرماوان، دوٚپُن، ییٚلہِ نماز اوسُس ادا کران، بہٕ اوسُس دپان، شاید چھِ میانہِ زندگی ہٕنٛز ٲخری نماز، یہِ نماز اوسُس ٲخری نماز زٲنِتھ کیٛاہ پران، ادا کران اللہ تعالیٰ سٕنٛزِ بارگاہہِ اندر۔ حضوٗرو فرمو، صلوا کما رأیتمونی اصلی، نماز پٔرِو تِتھے پٲٹھۍ یِتھ پٲٹھۍ وٕچھوُن پران محمد رسول اللہ۔ فویل للمصلین۔ یِمے نماز چھِ پران، یِمن کیٛاہ جہنم؟ دوٚپ، یِم چھِ نمازو نِش بے خبر۔ یِمن چھنہٕ پَیی أسۍ کٔمِس برونٛٹھ کنہِ چھِ کھڑا گژھان۔ یِمن چھنہٕ خبرٕے أسۍ کٔمِس برونٛٹھ کنہِ چھِ کھڑا گژھان۔ قوموا للہ قانتین۔ اللہ تعالیٰ فرماوان، ییٚلہِ تُہۍ میٲنِس دربارس منٛز یِیِو، اَتہِ ٲسۍزیو ادب تہٕ احترامُک تھاوان خاص خیال۔ یہِ چھنہٕ عام جاے کینٛہہ۔ ییٚلہِ یوٚت آسکھ اژان، عام جاے چھنہٕ یہِ، یہِ چھُ گرٕ کٔمۍ سُنٛد؟ بیت اللہ۔ یہِ چھُ اللہ تعالیٰ سُنٛد گرٕ۔ یہ کوئی عام جگہ نہیں ہے۔ ییٚلہِ نہٕ اَسہِ بیٚہنُک طریٖقہٕ، بیٚہنُک سلیٖقہٕ میلہِ مسجد پاکس منٛز، تیٚلہِ کتہِ میلہِ؟ ہاں؟ یہِ چھَنہٕ حض ادبٕچ جاے، سکوٗنیتٕچ جاے؟ مومِنن کتہِ چھُ سکوٗن؟ مسجد منٛز۔ کیُتھ سکوٗن چھُ؟ فرمو تاجدارن، یُتھ گاڈِ آبس منٛز چھُ۔ گوٚو، مومِنس چھُنہٕ مسجدو ورٲے قرار، سکوٗن چھُنہٕ أمِس مسجدو ورٲے کینٛہہ۔ أسۍ چھِ یِمنٕے مسجدن منٛز لڑاے، جھگڑٕ، فتنہٕ، فسادٕ، کرٛٮ۪کہٕ ناد، شور۔ وجہ چھُ، اَسہِ چھُنہٕ وُنہِ تَمہِ جایہِ ہٕنٛز عظمتٕے تٔرمٕژ فِکرِ، یَتھ جایہِ أسۍ گژھو۔ ییٚتٮ۪تھ کُنہِ جایہِ گژھو، گۄڈٕ گژھِ تَمہِ جایہِ ہُنٛد آسُن علم، گژھِ نا؟ اَدٕ ہٮ۪کو تَتھ جایہِ پٮ۪ٹھ گٔژھِتھ۔ ییٚلہِ نہٕ تَمہِ جایہِ ہُنٛد علمٕے اوس، أسۍ چھِ پَتہٕ یِتھَے پٲٹھۍ اَژان۔ وجہ چھُ، بے ادبی چھِ گژھان تَوَے۔ اَسہِ چھُنہٕ مسجدن ہُنٛد پوٚرمُتُے، مسجد منٛز کِتھ پٲٹھۍ چھُ بِہُن، مسجد منٛز کِتھ پٲٹھۍ چھُ یُن، صحابن ہُنٛد کُس طریٖقہٕ اوس، ییٚلہِ تِم مسجد نبویس منٛز بیٚہوان ٲسۍ در دربارِ جناب محمد۔ تِمن ٲسۍ بعض اوقات جانور یِوان حض، پتہٕ ٲسۍ کلن پٮ۪ٹھ بیٚہوان۔ یُتھ اوس ادب، تِمن ٲس نہٕ پَیی اَسہِ چھا کلن پٮ۪ٹھ یہِ جانور کِنہٕ نہٕ۔ یہِ اوس ادب، یہِ اوس ادبُک اکھ مقام۔ یہِ ٲس تِمن پتہ، یہِ چھِ جاے ذاتِ ذوالجلال حضرت۔ ییٚتہِ چھُنہٕ دُنیٲوی کلام، ییٚتہِ چھُنہٕ دُنیٲوی گفتگو کینٛہہ، ییٚتہِ چھُ بس کلام ذاتِ پاکِ حضرت۔ واذکر اسم ربک وتبتل الیہ تبتیلا۔ اس لیے میانیو جوانو، میانیو عزیزو، میانیو بزرگو، اللہ تعالیٰ فرماون وول تِمن نمازن، یِم پننیو نمازو نِش کیٛاہ روٗدۍ؟ بے خبر روٗدۍ۔ نماز پران تہٕ مگر پَیی نہٕ کیٛاہ پران، کھڑا تہٕ مگر پَیی نہٕ کٔمِس برونٛٹھ کنہِ چھُ کھڑا۔ تاجدار علیہ السلامن فرموو، ییٚلہِ نماز ٲسِو پران، خیال تھٲیزیون، اَسہِ چھُ وٕچھان ذاتِ پاکِ حضرت اللہ۔ اَسہِ چھُ وٕچھان ذاتِ ذوالجلال حضرت اللہ۔ تو وقتی کیو جوانو، یِتھے پٲٹھۍ کوٚر نبی تاجدار علیہ الصلوۃ والسلامن بیان۔ حضرت ابو ہریرہ رضی اللہ تعالیٰ عنہ کرن روایت، دپان فرمو جناب نبی تاجدار علیہ السلامن، حدیث مبارک کوٚر کوٹ امام بخاریَن رحمۃ اللہ علیہ، بخاری شریفس اندر یِہوے حدیث اوٚن امام ترمذیَن علیہ رحمان ترمذی شریفس اندر، عن ابی ہریرہ رضی اللہ تعالیٰ عنہ قال قال النبی صلی اللہ علیہ وسلم، من لم يدع قول الزور وعمل به فليس لله حاجة في أن يدع طعامه وشرابه۔ نبی تاجدار علیہ الصلوۃ والسلامن کوٚر بیان، فرمووُکھ، سُہ روزدار ییٚمۍ صبح صادق پٮ۪ٹھ غروب آفتابس تام کیٛاہ ترٛوو؟ کھیوٚن تہٕ چیوٚن۔ روزدار روٗد، شک چھُنہٕ اتھ منٛز کینٛہہ، مگر تاجدارن فرمو، بچٲوٕن نہٕ پنٕنۍ زبان اپُز وننہٕ نِش کینٛہہ۔ کتھ منٛز؟ روزدٲری منٛز۔ روزدار چھُ، کھیوٚن چیوٚن ترٛووُن، مگر زبان بچٲوٕن نہٕ اپزِ نِش کینٛہہ۔ حدیث کوٚر بیان جناب محمد رسول اللہ، متفق علیہ، بخاریس منٛز تہِ، مسلمس منٛز تہِ۔ حضرت ابو ہریرہ چھِ روایت کران، ضعیف نہٕ، صحیح حدیث۔ تاجدارن فرمو، سُہ روزدار ییٚمۍ صبح صادقہٕ پٮ۪ٹھٕ غروب آفتابس تام کھیوٚن چیوٚن ترٛوو، مگر پنٕنۍ زبان بچٲوٕن نہٕ کمہِ نِش؟ اپزِ نِش کینٛہہ، پننہِ زبٲنۍ کوٚرُن نہٕ کنٹرول، غیبت کرنہٕ نِش بچٲوٕن نہٕ، چُغل خوری نِش بچٲوٕن نہٕ، بد کلامو نِش بچٲوٕن نہٕ پنٕنۍ زبان۔ نبی تاجدار علیہ السلامو فرمو، دوٚپُن، خدایس چھُنہٕ کٕہٕنۍ تہِ حاجت أمِس روزدار سُنٛد، یہِ کیٛاہ ترٛایہِ کھیوٚن تہٕ چیوٚن۔ یعنی ضروٗرتٕے چھُنہٕ خدایس أمِس روزدار سُنٛد، یہِ ترٛایہِ کھیوٚن تہٕ چیوٚن۔ ٹاٹھۍ نبی کیٛاہ مطلب؟ دوٚپُن، فاقو سِوٲے چھُنہٕ أمِس کِہیٖنۍ تہِ حٲصِل گژھان۔ یہِ چھُ فاقے یوت روزان۔ کیٛازِ؟ کتھ بُنیادس پٮ۪ٹھ؟ زبان بچٲوٕن کمہِ نِش؟ زبان بچٲوٕن غیبت کرنہٕ نِش کینٛہہ، زبان بچٲوٕن فضوٗل کلامو نِش کینٛہہ، زبان بچٲوٕن اپُز وننہٕ نِش کینٛہہ۔ اللہ اللہ، تو اسہِ پزِ پننٮ۪ن زبانن رٲچھ کرٕنۍ، اسہِ پزِ پنٕنۍ زبان رچھِنۍ۔ عن ابی سعید الخدری رضی اللہ تعالی عنہ مرفوعا، کرن روایت حضرت ابو سعید خدری رضی اللہ تعالی عنہ، رفعہ، قال، دوٚپُن، فرمو جناب محمد رسول اللہ۔ یہِ حدیث اوٚن امام احمد بن حنبلن رحمۃ اللہ تعالی علیہ مسند احمدس اندر، اور یِہوٚے حدیث اوٚن امام ترمذین علیہ الرحمن ترمذی شریفس اندر۔ فرماوان، فرمو رسول تاجدار صلی اللہ علیہ وسلم، اذا اصبح ابن آدم فإن الأعضاء كلها تكفر اللسان فتقول۔ حضرت ابو سعید خدری رضی اللہ عنہ چھُ کران روایت، دپان فرمو تاجدار علیہ السلامن، ییٚلہِ انسان چھُ صبحٲے وۄتھان نِندرِ، ییٚلہِ بنی آدم چھُ صبحٲے وۄتھان کیٛاہ؟ نِندرِ۔ فرمو رسول کریم صلی اللہ علیہ وسلم، فرمون، فإن الأعضاء كلها تكفر اللسان۔ جسمٕکۍ سٲری تان چھِ کران کتھٕ کٔمِس سۭتۍ؟ یہِ أچھ ونان ییٚمِس زبٲنۍ، یہِ کن ونان ییٚمِس زبٲنۍ، یہِ اتھٕ ونان ییٚمِس زبٲنۍ، یِم جسمٕکۍ سٲری پارٹ ونان کٔمِس؟ زبٲنۍ۔ فتقول، ونان چھِس۔ کیٛاہ؟ دپان چھِس، اتق اللہ فینا۔ ژٕ کھوژ کٔمِس؟ ذاتِ پاکہِ حضرتِ۔ کیٛازِ اسہِ چھُ تعلق ژےٚ سۭتۍ۔ اسہِ چھُ تعلق۔ نیٚچوٗ دپان مٲلِس، دپانس، گوٚبرا، ژےٚ چھُے تعلق مےٚ سۭتۍ۔ چٲنِس ہِشی کتھا۔ مےٚ تھٲیزِ وۄنۍ ٹوپہِ، میانہِ ٹوپہِ کٔرۍ زِ رٲچھ۔ کیٛازِ؟ مےٚ چھُ 10ن منٛز وۄتھُن، 10ن منٛز بِہُن۔ کیٛازِ سماجس منٛز چھُ مےٚ اکھ سٹیٹس اکھ۔ یہِ سٹیٹس چھُ مےٚ تیٚلہِ برقرار، ییٚلہِ ژٕ نیک بنکھ، ییٚلہِ ژٕ صالح روزکھ، ییٚلہِ ژٕ متقی تہٕ پرہیزگار روزکھ۔ یہِ زبان، أمِس ونان یہِ اتھٕ، اے زبان، اسہِ چھُ تعلق کتھ سۭتۍ؟ زیوِ سۭتۍ۔ ژےٚ لیٚچھِتھ کٲنٛسہِ میسیج، ژٕ ییٚلہِ میسیج چھُکھ لیکھان، ژٕ چھُکھ یورٕ لیکھان اتھٕ سۭتۍ، مگر ونان چھے آسان کۄس؟ ژٕ لیکھکھ السلام علیکم، مگر گۄڈٕ کس ونہِ؟ زبان۔ ژٕ لیکھکھ لیٹر، ژٕ ییٚلہِ لیٹر لیکھکھ، انگلش پٲٹھۍ لیکھا، اردو پٲٹھۍ لیکھا، فارسی پٲٹھۍ لیکھا، عربی پٲٹھۍ لیکھا، یورٕ چھُکھ لیکھان، قلم چھُ لیکھان، مگر یہِ چھُ لیکھان تی، یہِ ژےٚ کیٛاہ وَنی؟ کِنہٕ پَنُن لیکھِ؟ اَتھٕ لیکھیا پانے؟ نہ، پانے چھُنہٕ لیکھان یہِ۔ جو تو یاد کرے گا وہی لکھے گا، جو تو زبان سے بولے گا وہی لکھے گا، اس کے برعکس کبھی نہیں لکھے گا۔ اگر ژےٚ رٕتۍ کلام لیکھِتھ، یہِ قلم لیکھِ تِمے رٕتۍ کلام، یہِ اَتھٕ لیکھِ تِمے رٕتۍ کلام، یہِ زبان اگر بُرٕ کلام وَنہِ، اللہ تعالیٰ بچٲوِن۔ نبی تاجدارن فرمو، یہِ کتھ اَتھٕ چھُ تِمے بُرٕ کلام کران، یہِ دٮ۪ماغ چھُ تِمے بُرٲیی کلامن پٮ۪ٹھ کران غور۔ گویا یہِ چھُ یکدم گژھان بے حیٲیی کُن، یہِ چھُ یکدم بدکٲرین کُن گژھان۔ اللہ اللہ۔ تاجدار علیہ الصلوۃ والسلامن کوٚر بیان، دوٚپُن، ییٚمۍ روزدارن نہٕ پنٕنۍ زبان بچٲو کمہِ نِش؟ اپُز وننہٕ نِش، غیبت کرنہٕ نِش۔ جوانا، مےٚ چھَنہٕ پَے کُس کَمہِ آیہِ روٗد روزدار۔ بہٕ دِمہٕ پننٮ۪ن روزن ہٕنٛز گارنٹی، چانہِ ہٮ۪کہٕ نہٕ دِتھ۔ بہٕ ہٮ۪کہٕ پننٮ۪ن روزن ہُنٛد ؤنِتھ، چانٮ۪ن ہُنٛد ہٮ۪کہٕ نہٕ ؤنِتھ کینٛہہ، کیٛازِ مےٚ ما چھِ پَیی کُس کَمہِ آیہِ چھُ روزدار۔ مگر وۄنۍ چھُے ژےٚ محاسبہ پانے پننِس پانس کرُن پانو۔ 9 دۄہ مۄکلے، یِم 9 دۄہ کتھٕ منٛز گُزٲرۍ مےٚ؟ یِم گُزٲریا مےٚ تِتھے پٲٹھۍ، یِتھ پٲٹھۍ مےٚ فرمو ذاتِ پاکہِ حضرتِ؟ اللہ، کِنہٕ یِم گُزٲرۍ مےٚ تِتھَے پٲٹھۍ، یِتھ پٲٹھۍ مےٚ فرموو نہٕ ذاتِ پاکہِ حضرت اللہ جل شانہن؟ اگر غلطی گٔیہِ یِمن 9 دۄہن، ول تراو جاے نماز، منٛگ معٲفی پروردگارس، ول تراو جاے نماز، کر زارٕ پار ذاتِ پاکہِ حضرت اللہ۔ دپُس، میانہِ ربہٕ، مےٚ توٚگُے نہٕ تمہِ آیہِ ماہِ رمضان درُن کینٛہہ، یِم 9 دۄہ تٔگۍ مےٚ نہٕ تمہِ آیہِ درٕنۍ کینٛہہ، ییٚمہِ آیہِ ژےٚ فرمایتھ۔ کوٗشش کٔرمے میانہِ ربہٕ، میانٮ۪ن غلطین دیٖزِ معٲفی۔ توے سیدنا فاروق اعظم رضی اللہ تعالیٰ عنہ یِوان عیٖذ دۄہ، ییٚلہِ عیٖد نماز پٔرِتھ چھُ یِوان، امہِ پتہٕ چھُ اژان پننِس کمرس منٛز، حجرے مبارکس منٛز، دروازٕ بند کران، أنٛدرۍ کِنۍ چُٹکہِ لگاوان، تور لگاوان، باقٕے کُنڈی لگاوان، فرماوان، بیہوان تہٕ اتی جاے نماز تراوان تہٕ ودان۔ أمِس یِوان باقٕے یار، اے امیر المومنین، دروازٕ کھوٗلِو۔ تِمو کیازِ میانیو یارو؟ یِم ؤتھِس واپس، دوٚپُکھ، امیر، ازے چھُ عیٖذ ہُنٛد دۄہ، خوشی ہُنٛد دۄہ، شوٗبیا أزکہِ دۄہ ودٕ ودٕ کرٕنۍ تہٕ زارٕ پار، امہِ آیہِ غمگیٖن روزُن؟ فاروق اعظم ووٚتھُکھ واپس، ہذا یوم عید و ہذا یوم وعید۔ دوٚپنکھ، میانیو یارو، یِہوٚے ہا چھُ عیٖذ ہُنٛد دۄہ، مگر یِہوٚے چھُ عذابُک دۄہ۔ صحابو کوٚر عرض، یا امیر المومنین، اگر عیٖد چھےٚ تہٕ عذاب کیازِ؟ اگر عذاب چھُ تہٕ عیٖد کیازِ؟ فرمونکھ، میانیو یارو، عیٖد ہا چھِ تِمن، یِمن ماہِ رمضان چہِ روزٕ قبوٗل کرِ پروردگارن۔ خوشی ہا چھِ تِمن، یِمن ماہِ رمضان گوٚو رٲضۍ۔ ہتا مسرت ہا چھِ تِمن، یِمن یہِ مہمان رٲضۍ گوٚو۔ اے امیر، ژٕ کیازِ ودان؟ دوٚپُن، مےٚ نا چھَنہٕ پَے، بہٕ چھُسا تِمن منٛز یِمن رٲضۍ گوٚو یہِ ماہِ رمضان، کِنہٕ بہٕ چھُس تِمن منٛز یِمن یہِ ناراض گوٚو۔ وۄنۍ چھُس ربس کران زارٕ پار، میانہِ ربا، میون ناو تہِ لیکھزِ تِمنٕے منٛز یِمن ژےٚ ماہِ رمضان رٲضۍ کوٚرتھن۔ وَن میانہِ جوانا، فاروق اعظمس ہیوٗ کانٛہہ روزدار آسیا؟ امیر المومنینس ہیوٗ کانٛہہ روزدار چھا؟ ییٚلہِ یہِ یوٗتاہ وَدِ تہٕ أچھ ترٛایہِ، دَپہِ، مےٚ نا چھَنہٕ خبرٕے، بہٕ چھُسا تِمن منٛز یِمن یہِ ماہِ رمضان رٲضۍ گوٚو، کِنہٕ بہٕ چھُس تِمن منٛز یِمن یہِ ماہِ رمضان ناراض گوٚو۔ جوان میانیا، اَسہِ ہا پزِ وَدُن، اَسہِ ہا پزِ پننٮ۪ن گۄنہن معٲفی منٛگٕنۍ، اَسہِ ہا پزِ ربِ کائنات سٕنٛدِس دربارس منٛز امہِ آیہِ عاجزی تہٕ انکسٲری کرٕنۍ کہِ اَسہِ گوٚژھ نہٕ ناراض گژھُن ذاتِ پاکہِ حضرت اللہ، اَسہِ گوٚژھ نہٕ ناراض گژھُن جناب محمد رسول اللہ۔ تاجدار علیہ الصلوۃ والسلامن کوٚر بیان، عن ابی ہریرہ رضی اللہ تعالیٰ عنہ، حضرت ابو ہریرہ رضی اللہ عنہ کرن روایت، دپان فرمو جناب محمد رسول اللہ صلی اللہ علیہ وسلم، قال الصیام جنۃ، فرمووُن ماہِ رمضان چہِ روزٕ ہا چھِ ڈال۔ ماہِ رمضان چہِ روزٕ چھِ ڈال۔ ڈال بمعنی یہِ چھُ بچاو، یہِ چھُ سپر، یہِ چھُ بُلٹ پروٗف جیکٹ، یہِ بچایہِ ژےٚ کمہِ نِش؟ نارِ جہنم کہِ نارٕ نِش۔ مگر کٔمِس بچایہِ؟ سارنٕے نہٕ کینٛہہ۔ سارنٕے کتہِ بچایہِ؟ تِمن روزدارن۔ کمن روزدارن؟ نہ، روزدارو منٛز تہِ کمن روزدارن؟ ییٚمِس روزدارس کانٛہہ لیکھ کڑِ، حضورو فرمو، فلا یرفث ولا یجہل۔ دوٚپُن، ییٚمِس روزدارس کانٛہہ کیٛاہ کڑِ؟ لیکھ کڑِ، بُرٕ ونٮ۪س، بُرٕ کلام کرٮ۪س، یہِ کیٛاہ ونٮ۪س یورٕ واپس؟ فلیقل انی صائم۔ اے مےٚ لیکھ کڑن والیو، اے مےٚ بُرٕ ونن والیو، اے مےٚ بُرٲیی ہٕنٛدۍ کلام ونن والیو، انی صائم، بابا چھُسے روزدار۔ امہِ لیکھِ ہُنٛد جواب دی پانہٕ ذاتِ پاکہِ حضرت۔ بہٕ ہٮ۪کے نہٕ ؤنِتھ، أمۍ کوٚر اتھ لیکھِ پٮ۪ٹھ صبر، أمۍ کوٚر اتھ شرارتس پٮ۪ٹھ صبر، أمۍ کوٚر اتھ غصہٕ یُس أمِس آو، اتھ پٮ۪ٹھ کوٚرُن صبر۔ مگر کتھ چیٖزس پٮ۪ٹھ؟ بہٕ چھُس روزدار۔ کیازِ؟ نبی تاجدار علیہ الصلوۃ والسلامن کوٚر بیان، فرمووُکھ، یُس یہِ ماہِ رمضان چہِ روزٕ چھِ، یِم ہا بچاون أکِس روزدارس قیامت کہِ دۄہ۔ یہِ حدیث اوٚن امام احمد بن حنبلن رحمۃ اللہ علیہ، اور یِہوٚے حدیث اوٚن امام طبرانین، امام حاکمن۔ فرماوان، فرمو رسول تاجدار۔ اتھ حدیثس روی حضرت عبداللہ بن عمر رضی اللہ تعالیٰ عنہما۔ کیٛاہ کوٚرُن بیان؟ فرمو، ان رسول اللہ صلی اللہ علیہ وسلم، فرمو رسول تاجدار، قال الصیام والقرآن یشفعان للعبد یوم القیامہ۔ الصیام والقرآن، یِم روزٕ بیٚیہِ قرآنِ مجیٖد بچایہِ أکِس بندس قیامت کہِ دۄہ نارِ جہنم کہِ نارٕ نِش۔ بچایہِ أکِس روزدارس قیامت کہِ دۄہ نارِ جہنم کہِ۔ نارِ جہنمُک نار چھُ بڑٕ خطرناک، بڑٕ خطرناک۔ کبھی پڑھا کرو، آخرت کے مطالعہ کیا کرو، ٲخرتٕچ کٔرِو فکر۔ دنیا چھوڑنی ہے، از نہٕ تہٕ پگاہ ییٚمہِ دُنیا چھُ نیرُن۔ علمدار ونان، تلہٕ چھُے زیُستَے، پٮ۪ٹھ چھُکھ نژانو، وَن تہٕ مالہِ وَندٕ کِتھ پژان چھُے۔ عذابِ قبرس کُن چھُکھ کھوژانو، وَن تہٕ مالہِ اَنٛدٕ کِتھ روزان چھُے۔ دوٚپنَے، تلہٕ چھے قبر، پٮ۪ٹھ چھُکھ أتھۍ قبرِ پٮ۪ٹھ نژان، مےٚ وَن تا شراب کِتھ پٲٹھۍ چھُکھ چٮ۪وان؟ خیال کیٛازِ چھُے نہٕ اَمہِ قبرِ ہُنٛد؟ فکر کیٛازِ چھے نہٕ اَتھ قبرِ کُن؟ 10 بٲژ پٲلِم سۭتۍ کانٛہہ نہٕ لوٚگمو، ناحقے کھوٚٹمو حقس نِش پان۔ اللہ تعالیٰ فرماوان، یا ایھا الانسان ما غرک بربک الکریم۔ ہیا انسانا، تلہ مےٚ وَن، ژٕ کٔمۍ ڈولُکھ میانہِ وتہِ نِش؟ ژےٚ کٔمۍ دیُتنَے فریب، دھوکہٕ کٔمۍ دیُتنَے میانہِ وتہِ نِش؟ الذی خلقک فسواک فعدلک۔ دوٚپنَے، بنوومکھ مےٚ، تعمیٖر کوٚرُکھ مےٚ، گاش دیُتُے چشمن مےٚ، مگر مےٚ نِش چھُکھ ژلان۔ یہِ کُس چھُے ژلراوان؟ یہِ کُس چھُے دھوکہٕ دِوان؟ کُس چھُے فریب دِوان؟ یُس ژےٚ فریب چھُے دِوان، سُہ دِیی ژےٚ تتہِ تہِ فریبٕے۔ مگر ژٕ مہٕ ژل میانہِ وتہِ نِش کینٛہہ، ژٕ مہٕ گژھ میانہِ وتہِ نِش دوٗر کینٛہہ۔ ولہٕ بٕے چھُسے چون رۄب، یُس چانٮ۪ن گۄنہن مغفرت کرِ۔ وٕنیُک تام کٔرِتھ واریاہ گۄناہ، یِم گۄناہ ہٲومَے نہٕ کٲنٛسہِ۔ دُنیاہَس منٛز ہٲومَے نہٕ یِم گۄناہ کٲنٛسہِ۔ یِم تھٲومَے پردس تل، یِمن کوٚرمَے پردٕ۔ تیٚلہِ چھُسے دِوان تہٕ کھیٛاوناوان تہٕ چاوناوان۔ اگر وٮ۪ژھے رُسوا کرتھ، اگر وٮ۪ژھے ذلیل کرتھ، اگر وٮ۪ژھے سماجس منٛز یُس عزت چھُ، یہِ والے مِنٹن منٛز۔ مگر رۄب چھُے دپان، بہٕ چھُسے 70 ماجن ہٕنٛدِ کھۄتہٕ زیادٕ محبت کران۔ بہٕ چھُسے 70 ماجن ہٕنٛدِ کھۄتہٕ زیادٕ پیار کران، محبت کران۔ مہ ژل میانہِ دربار۔ لا تقنطوا من رحمة الله۔ رۄب چھُے دپان، ترٛاو پنُن یہِ ڈٮ۪کہٕ میٲنِس دربارس منٛز۔ از چھُے صُبحٲے سُلہِ وۄتھنُک موقعہٕ، 3 بجہِ چھُکھ بیدار گژھان، 3:30 چھُکھ بیدار گژھان۔ امہِ ساتہٕ چھے رۄب سٕنٛز رحمت اورے ونان، وَلہ بے روزگار چھُکھا؟ منٛگہٕ مےٚ، بہٕ دِمے روزگار۔ وَلہ بے اولاد چھُکھا؟ وَلہ منٛگہٕ مےٚ، بہٕ دِمے اولاد۔ وَلہ بٮ۪مار چھُکھا؟ بٮ۪ماریو چھُیا ژٕ ژٔٹِتھ ترٛوومُت۔ از کُس چھُنہٕ گرٕ یتھ گرس منٛز نہٕ وٕنکٮ۪ن بٮ۪مار دٲری چھِ؟ مگر منٛگ خۄدایس۔ رۄب دپان، تۄہہِ مۄکلووُ منٛگنُے مےٚ، تُہۍ نہ چھِو نہٕ مےٚ منٛگٲنی، تُہۍ نہ چھِو نہٕ مےٚ زارٕ پارے کران۔ ژٕ منٛگ تا مےٚ، ژٕ کر تا مےٚ زارٕ پارٕ۔ ژٕ وٕچھ، ییٚلہِ نہٕ بہٕ عطا کرے، تیٚلہِ کیٛاہ گوٚو؟ مگر ژٕ منٛگ، مےٚ چھُ منٛگُن خۄش لگان۔ رۄب دپان، مےٚ چھُ لگان منٛگُن خۄش، مگر منٛگ تا، منٛگ تا، ژٕ منٛگ خۄدایس۔ اللہ تعالیٰ چھُ دپان، مےٚ منٛگ، بہٕ کرے عطا۔ عطا کرن واجیٚنۍ ذات چھِ ذاتِ پاکِ حضرتِ۔ ژٕ کیٛازِ چھُکھ دٔچھُن کھووُر گژھان، ییٚلہِ ژےٚ یوٗت بوٚڑ رۄبِ ذوالجلال چھُے؟ ییٚلہِ ژےٚ رۄب اورے چھُے آلو کرن، ول منٛگ مےٚ۔ ژٕ کیٛازِ دٔچھُن کھووُر گژھان؟ منٛگ تٔمِس خۄدایس۔ اللہ تعالیٰ فرماوان، ومن یتق اللہ، یُس دُنیاہس منٛز چھُ مےٚ کھوژان، یجعل لہ مخرجا، بہٕ چھُس تٔمۍ سٕنٛز وتہٕ کران آسان، ویرزقہ من حیث لا یحتسب، بہٕ چھُس رزق دِوان تٔمِس تپٲرۍ، یپٲرۍ نہٕ تٔمِس گُمانٕے آسہِ، یپٲرۍ نہٕ تٔمِس خیالٕے آسہِ، تپٲرۍ چھُسس رزق کران عطا، تپٲرۍ چھُسس رزق دِوان، یپٲرۍ نہٕ تٔمِس گُمانٕے آسہِ۔ مگر میانہِ جوانا، منٛگُن چھُ کٔمِس؟ ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ نبی تاجدار علیہ السلامن کوٚر بیان، عن عبد الله بن عمرو رضی اللہ تعالی عنہما قال، قال رسول الله صلى الله عليه وسلم، الصيام والقرآن يشفعان للعبد يوم القيامة۔ دوٚپُن، ماہِ رمضان چہِ روزٕ بیٚیہِ یِم قرآن یُس ہا چھُے، یِم ہا کرن سُفٲرِش قیامت کہِ دۄہ روزدارس۔ مگر کٔمِس روزدارس؟ ییٚمۍ پنٕنۍ زبان بچٲو، ییٚمۍ پنٕنۍ أچھ بچٲو، ییٚمۍ پنٕنۍ کن بچٲے، ییٚمۍ تمام جسمٕکۍ تان بچٲے گۄناہ گٲری نِش، أمِس روزدارس کرِ قیامت کہِ دۄہ یہِ ماہِ رمضان سُفٲرِش۔ رب ییٚلہِ وۄنۍ نیٖوُن سا یہِ شخص جہنمس کُن، فرماوان، یہِ گژھِ ماہِ رمضان کھڑا۔ نبی تاجدارن فرموو، یقول الصیام، ماہِ رمضان کرِ کتھ کٔمِس سۭتۍ؟ رٮ۪تھ کرِ کتھ پروردگارس۔ یہِ چھُنہ مہمان؟ مہمان کوٚر عطا پروردگارن اکھ رٮ۪تھ۔ یتھ مہمانس کر مہمان نوٲزی۔ ییٚتہِ اگر کٲنٛسہِ گرِ زامتُر چھُ یِوان، یہِ چھُ 10 بٲژ چھِ کھڑا آسان، فلٲنی یہِ آز۔ وازوان تہِ چھُ لاگان، ستہِ سِنۍ چھُس بتہٕ دِوان، دپان یہِ گوٚژھُم کیٛاہ گژھُن؟ رٲضۍ گژھُن۔ اللہ اللہ، رب چھُے دپان مےٚ دیُتمے مہمان اکھ ماہِ رمضان۔ مولا اتھ کیٛاہ کرو؟ دوٚپُن یہِ کیٛاہ کٔرۍ زٮ۪ن رٲضۍ۔ أمِس نہ چھَنہٕ ناٹہِ ضروٗرت، أمِس نہ چھُنہٕ کباب ضروٗرت، أمِس نہ چھُنہٕ بیٚیہِ کانٛہہ چیٖز ضروٗرت۔ مولا تیٚلہِ کیٛاہ؟ دپان أمِس ہا چھُ روزٕ ضروٗرت، تقویٰ ضروٗرت، پرہیزگٲری ضروٗرت۔ اتھ ماہِ رمضانس ہا کٔرۍ زِ استقبال پننیو روزو سۭتۍ۔ اتھ ماہِ رمضان کِس یِنس پٮ۪ٹھ ہا گٔژھۍ زِ خۄش، فرمووُے تاجدارن۔ یُس ماہِ رمضان کِس یِنس پٮ۪ٹھ خۄش گوٚو، اللہ نیرنس پٮ۪ٹھ غمگیٖن گوٚو۔ مگر تاجدارن فرموو، دوٚپُن، تاج نارِ جہنمُک نار چھُ أمِس پٮ۪ٹھ حرام۔ یُس یِنس پٮ۪ٹھ خۄش گوٚو تہٕ نیرنس پٮ۪ٹھ گوٚو غمگیٖن، دوٚپُن، واے خۄدایہِ، یہِ رٮ۪تھ ہیوٚتُن وۄنۍ اَسہِ نِش جُدا گژھُن۔ 10 دۄہ مۄکلے، وۄنۍ روٗدۍ 20 دۄہ میانہِ بایا۔ یِمن 20 دۄہن تہِ چھَنہٕ پَیی کُس آسہِ تہٕ کُس نہٕ آسہِ۔ وۄنۍ یِم دۄہ اَسہِ غنیٖمتس میانہِ بایہِ۔ دراصل چھِ أسۍ گۄناہ گار، توے چھُ خۄداے اَسہِ بار بار یہِ ماہِ رمضان دِوان نصیٖبس۔ دپان، منٛگِو معٲفی پروردگارس، کٔرِو زارٕ پار ربِ ذوالجلالس۔ دپُس، ربا، گۄناہ گار چھُم سورے، یم گۄناہ کرے، کٔرۍ سیامو وۄنۍ چھۄتیوم۔ کتھ جوٲنی گٔے تبٲہی، یا الہی۔ تاجدارن فرموو، میٲنِس اُمتس چھِ 50، 60، 70 ؤری وٲنٛس۔ ولا میانہِ بایہِ، 30 ؤری مۄکلے، 35 ؤری مۄکلے، وۄنۍ چھِ گِنے چُنے کینٛہہ دۄہ، خبر یِم دۄہ دِیا غنیٖمتس پروردگار کِنہٕ نہٕ۔ ولہٕ زارٕ پار کروس ییٚتی، دپوس، اے خۄدایہِ، سانٮ۪ن غلطین دیٖزِ معٲفی، سانٮ۪ن گۄنہن کٔرزِ درگُزر، کیازِ قبرِ ہٕنٛدۍ منزل چھِ واریاہ خطرناک، قبرِ ہٕنٛز تنگی چھِ واریاہ خطرناک، قبرِ ہٕنٛز انہِ گٔٹ چھِ واریاہ خطرناک۔ تاجدارن فرموو، ییٚلہِ گۄناہ گار چھُ نیران، یہِ قبر چھس ونان، میانہِ ربا، یہِ گۄناہ گار مت انتن یور۔ اللہ تعالیٰ سُنٛد نبی فرماوان، رب چھُس دپان، اے قبر، کیٛاہ دلیل؟ یہِ چھس دپان، میانہِ رب، بہٕ ٲسے پاک زمیٖن، مگر أہنٛدیو گۄناہو کٔرسے بہٕ ناپاک۔ اے میانہِ رب، بہٕ ٲسے پاک زمیٖن، مگر أہنٛدیو اعمالو کٔرسے بہٕ ناپاک۔ اے میانیو جوانو، میانیو عزیزو، تاجدارن فرموو، ییٚلہِ أمِس گۄناہ گارس اتھ قبرِ منٛز چھِ تراوان، ییٚلہِ أمِس نابکارس اتھ قبرِ منٛز چھِ تراوان، أمِس چھُ مول آسان سۭتۍ، أمِس چھُ بوے آسان سۭتۍ، أمِس چھِ یار دوس آسان سۭتۍ، قبرِ پٮ۪ٹھ چھِ یِم واپس نیران گرٕ کُن۔ فرموو تاجدارن، یہِ میت چھِ یِمن نیرن والٮ۪ن ہٕنٛز آواز بوزان۔ یہِ چھُ مٲلِس دِوان پٔتۍ کِنۍ کرٛٮ۪کھ، بابہٕ میانیو، باہہِ میانیو، بہٕ کتھ ترٛووتھس یتھ تنہٲیی مکانس اندر، مےٚ لوٚگ ییٚتہِ دم گژھنہِ، مےٚ کڑتا ییٚمہِ قبرِ منٛز نٮ۪بر۔ ییٚتہِ ہا گٔے انہِ گٔٹ، مےٚ کڑ ییٚمہِ قبرِ منٛز نٮ۪بر۔ حضوٗرو فرموو، أمِس چھِ ملک دپان، او آواز دِوان والیا، مۄکلیو ہا چانہِ آوازِ ہُنٛد دبدب، مۄکلیو ہا چانہِ دُنیاہُک دبدب۔ اب یہاں اللہ کا فرمان چلے گا۔ وۄنۍ اَنہِ نا پروردگارن دُنیاہس اندر پریت نا قرآن، ربا فرماوان، ان بطش ربک ثم لتسألن یومئذ عن النعیم۔ ہر کُنہِ نعمتس ہے سوالس حساب ذاتِ پاکہِ حضرت۔ حضور فرمو، کلکم راع و کلکم مسئول عن رعیتہ۔ ہر کانٛہہ چھُ ذمہٕ دار، ہر کٲنٛسہِ گژھِ پننہِ پننہِ ذمہٕ دٲری متعلق سوال۔ کُمار صٲبس گژھِ ذمہٕ دٲری متعلق سوال۔ وَن سا ہے، لُکن تبلیغ کرن والیا، نصیحت کرن والیا، وعظ پرن والیا، پانہٕ اوسکھا اتھ پٮ۪ٹھ عمل کران کِنہٕ نہٕ؟ پانہٕ اوسکھا اتھ پٮ۪ٹھ پکان کِنہٕ نہٕ؟ اگر تنہٲیی منٛز، اللہ تعالیٰ بچٲیِن، اللہ تعالیٰ رٔچھِن، گۄناہ گٲری منٛز انسان گرفتار گوٚو، خبر پروردگار ما رٹہِ در روزِ محشرس اندر۔ دپان اگر لُکھ آسن برونٛٹھ کنہِ، رب دپہِ، یِم دپن ربس، ربا، یہِ چھُنہ سُے یُس دُنیاہس منٛز اسہِ نصیحت اوس کران، وعظ اوس پران، یہِ کیٛازِ جہنمس؟ رب دپٮ۪کھ، یہِ چھُ سُے یُس تۄہہِ اوسوٕ ونان، مگر پانس اوس نہٕ أمِس اثر امہِ چیٖزُک گژھان کینٛہہ۔ لما تقولون ما لا تفعلون۔ تُہۍ کیٛازِ لُکن تہِ ونان، یہِ نہٕ تُہۍ پانہٕ چھِو کرٲنی؟ تُہۍ کیٛازِ لُکن تہِ خبرٕ دِوان، ییٚمِچ نہٕ تُہۍ پانہٕ چھِو عمل کینٛہہ؟ اے جوان میانہِ، اے وقتہٕ کہِ میانہِ، دِ نظر حضرت خدیجۃ الکبریٰ رضی اللہ تعالیٰ عنہس کُن۔ سٲرٕے دولت کٔرٕن نچھاور رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِ قدمہٕ مبارکن تل۔ حضور علیہ السلام ٲسۍ اکثر نیران امہِ مکہٕ پٮ۪ٹھٕ، مکہٕ پٮ۪ٹھٕ گژھان ٲسۍ غارِ حِراہس منٛز۔ اتہِ ٲسۍ کھٮ۪ن چٮ۪ن تُلان سۭتۍ۔ کیٛاہ ٲسۍ تُلان؟ کھٮ۪ن چٮ۪ن ٲسۍ تُلان سۭتۍ۔ دپان واریاہن دۄہن، 10 دۄہن، 15 دۄہن، 20 20 دۄہن ٲسۍ رسول اللہ صلی اللہ علیہ وسلم غارِ حِراہس منٛز کران کیٛاہ؟ عبادت، عبادت۔ تنہٲیی منٛز، زارٕ پار، ودٕ ودٕ اللہ تعالیٰ سٕنٛزِ بارگاہہِ اندر۔ خوف، خشیت الہی، اللہ تعالیٰ سُنٛد ڈر، رب کائنات سُنٛد ڈر۔ ییٚمِس رسول اللہ صلی اللہ علیہ وسلمس فرمو اللہ تعالیٰ، "ولسوف یعطیک ربک فترضی۔" میانہِ نبی، بہٕ حض دِمے تِم چیٖز ییٚمہِ سۭتۍ ژٕ مےٚ رٲضۍ گژھکھ۔ مگر یِہوٚے رسول اللہ صلی اللہ علیہ وسلم غارِ حراہس منٛز گژھُن تہٕ ودان اللہ تعالیٰ سٕنٛز بارگاہہِ اندر۔ اما غم کیٛاہ؟ اللهم اغفر لي أمتي۔ حضوٗرن پیٚیہِ نظر برٛونٛہمٮ۪ن اُمتین کُن۔ دوٚپُن، تِمن ٲس 900-900 ؤری وٲنٛس۔ میٲنۍ اُمت کر واتہِ تتھ عبادتس؟ میٲنۍ اُمت کر کرِ سۄ عبادت؟ اللہ تعالیٰ ہن فرمونس، میانہِ نبی، ژٕ مہٕ گژھ غمگیٖن، ول چٲنِس اُمتس دِمہٕ سُہ رٮ۪تھ، یتھ رٮ۪تس منٛز لیلۃ القدر خیر من الف شہر۔ مگر یہِ اُمتی چھُ تیٚلہِ تمہِ چیٖزٕ نِش دوٗر ژلان۔ اکھ رٮ۪تھ ماہِ رمضانُک، لیکن پھر بھی یہ اللہ سے معافیاں نہیں مانگتا ہے، نہیں گڑگڑاتا ہے اللہ سے، اللہ سے معافیاں نہیں مانگتا۔ أمِس روٗد نہٕ نبی تاجدار تہِ یاد، أمِس روٗد نہٕ رب ذوالجلال تہِ یاد۔ اے میانیو جوانو، معافیاں مانگو اللہ سے۔ دوٚپُس، رۄبا، 9 دۄہ مۄکلے، کریٖمات تٔگۍ نہٕ تَمہِ آیہِ دَرٕنۍ کینٛہہ، ییٚمہِ آیہِ اَسہِ دَرٕنۍ ٲسۍ۔ خبر نَیہِ ؤری آسوا نہ آسوا، یِمن 20 دۄہن اَسہِ دِیا موقعہٕ پروردگار، یہِ ماہِ رمضان چھُ روزٕ دَرنُک کِنہٕ نہٕ؟ وَلہٕ کَرہو زارٕ پار، دَپوس، رۄبا، چٲنۍ نبی تاجدارن فرموو، یہِ وقت چھُ قبولیتُک وقت، یہِ وقت چھُ منٛگہٕ منٛگُک وقت۔ دَپوس، اے خدایہِ، أسۍ چھِ گۄناہ گار، پنٕنۍ گۄناہ ہٮ۪تھ آمٕتۍ از چٲنِس دربارس منٛز، از کر تہٕ سانٮ۪ن گۄناہن مغفرت۔ از کر تہٕ سانٮ۪ن گۄناہن مغفرت۔ از دِ تہٕ سانٮ۪ن غلطین معٲفی۔ از کر تہٕ سٲنۍ یِم فاقہٕ قبوٗل۔ از کر تہٕ سٲنۍ یِم روزٕ قبوٗل۔ مولا، یِمو ییٚمہِ محفِلہِ ہُنٛد اہتمام کوٚر، یِہِنٛدِ خانہٕ کر آباد۔ کریٖما، یِم یوٚت یِوان وٲلۍ تھاوتکھ آباد۔ یِم میٲنۍ بٲے پریشان، رۄبا، یِہٕنٛز پریشٲنی کر دوٗر۔ رۄبا، یِم جوان پٔرِتھ لیکھِتھ چھِ بے روزگار، اے کریٖما پریشان، میانہِ رۄبا سوزتکھ رٕتۍ روزگار۔ خدایا کرتکھ حلال روزگار عطا، مولا کرتکھ حلال روزی عطا۔ کریٖما بے اولاد چھِ واریاہ مےٚ نظرِ گژھان، اے مولا ذمہٕ دٲری تھٲوٕکھ مےٚ گۄناہ گارس، تِمن سوز تہٕ رٕتۍ اولاد، تِمن کر تہٕ اولادِ نرینہ عطا۔ یتھ جماعتس منٛز یُس بٮ۪مار تٔمِس کر شفا۔ خدایا کرتکھ شفایہِ کاملہ۔ خدایا أنٛدرِمٮ۪ن دادٮ۪ن کرتکھ أنٛدری شفا، نیٚبرِمٮ۪ن مرضن کرتکھ نیٚبری شفا۔ اے مولا پننہِ شفا خانہٕ منٛز سوز تہٕ شفا۔ رۄبا اسہِ کر تہٕ ٲخرتُک غم عطا، اسہِ کر تہٕ ٲخرتٕچ فکر عطا۔ میانہِ خدایا سانٮ۪ن غلطین دِ تہٕ معٲفی۔ رۄبا میٲنِس بابہٕ صٲبس تہِ کر شفا۔ رۄبا تٕہنٛزن چشمن ہٕنٛز بینٲیی کر تہٕ عطا۔ مولا کر تس چشمن ہٕنٛز بینٲیی عطا۔ مولا أنٛدرِمٮ۪ن دادٮ۪ن کر تس أنٛدری شفا، نیٚبرِمٮ۪ن مرضن کر تس نیٚبری شفا۔ ییٚمہِ جماعت کٮ۪ن بٮ۪مارن کر تہٕ شفا۔ اے مولا ییٚمہِ جماعت کٮ۪ن بٮ۪مارن کر تہٕ شفا۔ یِم گرن منٛز ماجہِ بیٚنہِ ہشہِ نۄشہِ کورِ تِم تھاوتکھ سلامت۔ کریٖما یِمو یتھ محفِل لول بوٚر یِہِنٛدِ خانہٕ کر آباد۔ رۄبا یِہِنٛدِ گرٕ کر آباد۔ مولا سانٮ۪ن حالن پٮ۪ٹھ کر رحم۔ اے مولا طالب علم کرو کامیاب، طالبات کرو کامیاب۔ میانہِ خدایا منگان چھِ ماہِ رمضان تھٲیزٮ۪ن رٲضۍ۔ خدایا ماہِ رمضان تھٲیزٮ۪ن رٲضۍ۔ یوٚت یِوان وٲلۍ تھاوُکھ سلام، یِم بُزرگ تھاوُکھ سلام، یِم یتھ مسجد خدمت کران یِہِنٛدِ خانہٕ کر آباد، یِم یہِ ادارٕ چلاوان مولا یِم کرو کامیاب، یِمن کر کامیٲبی عطا، اخلاص کر عطا۔